تہٕ تُہۍ تُلِو اَتھٕ میانہِ خٲطرٕ پَنٕنہِ خٲطرٕ مٔنگِو اَتھ منظوٗری. دیو اللہ تعالیٰ دی اَسہِ سارنٕے تار ییٚمہِ بوسن. پانے پوج تو پانے کسا پانے پانس یوان چھپیا پانے پانس ہوٹ سٹنا شُرۍ باشے مےٚ دوٚپ نزدیٖک چھُم منزِل نِگارو کو دریا کشمیٖر کوٚر تھس شانٛدس پٮ۪ٹھ یہِ زیو بر وقت مےٚ زوٗ نیرم وٕچھتھ ییٚلہِ دِل
Thank you.
ہاں